دشن تہ بنو تمی کھوور تہ بنو تمی مگر اللہ تعالیٰ ہن کام تھمت دشنس اتھس یہ شرف بخشمت کہ یہ لگہ اشرف کامین اور کھوورس اتھس یہ ذمہ داری تھمت یہ لگہ انسانس پاکی واقعی باقی چیز حاصل کرنس امیک مطلب گو نہ کہ کھوورس اتھس خدا نخواست کا اچھوت معاملہ ات مچھ نوکس یا کھانا چیز نہ نہ دویو اتھو مز کن نت کن اتھس یہ کام کریں اور اللہ تعالیٰ ہن چون ام خدر کس ات کھوور ات دویو اتھو مز کن اتھس لیکھن اور لیکھن چھ مہارت اک فن اور اشرف مہارت اللہ تعالیٰ ہن چون ام خدر دچھن ات اور اللہ تعالیٰ چھ پنس اختیارس مز چننس مز اخذس مز ردس مز ترکس مز حکیم علیم رب العالمین پتہ سہ پور حکمت وول کات اتھس کمس انسانس یا کات وقتس کات زمانس کات موقع پہ کیا کرن یہ اللہ تعالیٰ پتہ کات اتھس کس ذمہ واری اللہ تعالیٰ ہن تو دچھن سائڈ دچھن ات تو اللہ تعالیٰ ہن اشرف. السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ وکفا وسلام علی عباده الذین اصطفا و بعد تمام قسمک تعریف اللہ تعالیٰ ہس وحدہ لا شریکس درود و سلام نبی رحمت صلی اللہ علیہ وسلم اللہ تعالیٰ ولین یتھ مجلس پنہ رحمت سیت پنہ مغفرت سیت یہ درس حدیث مجلس یس منعقد گسن آز 24 دسمبر 2023 بروز اتوار نماز مغرب پہ نماز عشاس تام مرکزی جامعہ اہل حدیث واووسا رنگریٹ سری نگرس اندر. چونکہ اس کتاب ات اندر پرن بلوغ المرام من ادلۃ الاحکام یس حافظ ابن حجر اسقلانی رحمت اللہ علیہ سن شہر آفاق کتاب چھ اور ات اندر چھ اس ونکنس کتاب الطہارہ پرن کتاب الطہارہ اس اندر یس اس باب چھ سہ باب قضاء الحاجہ یت بابس اندر قضاء حاجت آداب ام قسمک احادیث مبارکہ ابن حجر اسقلانی رحمت اللہ علیہ ذکر کرمت. سابقہ درسس اندر پور اس حدیث نمبر 90 اور تات پت مختلف یم الفاظ تم موجب اس منش نسخہ ات آمت اکسی حدیثس 90, 91, 93 نمبر دن اور سوس حدیث وعن ابی حریرہ رضی اللہ تعالی عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم اتقوا اللاعنین الذی یتخلى فی طریق الناس او فی ظلہم کہ دون لعنتک سبب بنن واجنن کامن نش کرزیو پرہیز تمن نش بچزیو اخ لوکن ہز وتہ پہ قضاء حاجت کرن یا سائی چی جائی لوکن ہی دے سائی چی جائی قضاء حاجت کرن امن عام سائی مراد کی بلکہ امن سوئی سائی مراد یت لوک آسن پنہ خطر سائی بناون او فی ذلہم عام طور پر چھن سائس مز منہ کی ہر کن سائس مز آسیا منہ نہ نہ اس تتھوت سائس مز منہ یتن لوک آسن سائی بناون یعنی کان کول آس بوڑ لوک آسن تتن آرام کرن تم کے سائس مز یا کن جائے آس کان عمارت بنائت سو یس لوکن ہند سائی خطر آس پر پیسنجر شیڈ آز شیون بناون مختلف جائن سڑکن پہ ام قسمک چیز اور اکس روایتس اندر یم پت مختلف روایت آب گاٹھک ذکر اکس روایتس من میودار کلیک ذکر یم احادیث مبارکہ یم پڑھ اس پتمس درسس اندر آج چھ انشاء اللہ تعالیٰ وعن جابر رضی اللہ تعالیٰ عنہ جابر رضی اللہ تعالیٰ عنہ نش روایت قال قال رسول اللہ صلی اللہ علیہ وسلم فرماو رسول اللہ صلی اللہ علیہ وسلم فرمو اذا تغوت الرجلان یل ایسا قضاء حاجت کرن ز مرد ز شخص فل یتوارا کل واحد منہما عن صاحبہ
پس تمہِ ساتن روزن چھپِتھ ہر اکھ تِمو دۄنوٕیو اندرٕ پننِس بیٚیِس صاحبس بیٚیِس سٲتھیس نِش چھُپِتھ روٗزِن ولا یتحدثا بیٚیہِ مہ کٔرِن پانہٕ ؤنۍ اتھ موقعس پٮ۪ٹھ کلام کینٛہہ فإن الله يمقت على ذلك کیازِ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ اتھ پٮ۪ٹھ سخت ناراض گژھان رواه وصححه ابن السكن وابن القطان وهو معلول ابن حجر فرماو رحمه الله ابن السكنن چھُ یہِ روایت تہِ کوٚرمُت تہٕ صحیح تہِ قرار دیُتمُت بیٚیہِ ابن القطانن البتہ اتھ اندر چھِ علت اور یُس یہِ روایت چھِ باوجوٗد یہِ کہِ اتھ اندر چھِ علت امہِ تل کیاہ چھُ تران فِکرِ کہِ ییٚمہِ ساتن قزایہِ حاجت کران اِزا تغو وتا اتھ اندر چھُ غایت منٛز چھُ مُراد ییٚلہِ بوٚڑ قزایہِ حاجت آسہِ اور اگر لۄکُٹ قزایہِ حاجت آسہِ تیٚلہِ یی ہا وننہٕ اِزا بالا رجولانی ییٚلہِ لۄکُٹ پیشاب کران زٕ شخص اتھ منٛز چھُ مُراد ییٚمہِ ساتن بڑِ پیشاب خٲطرٕ بڑِ قزایہِ حاجتہٕ خٲطرٕ زٕ شخص گژھن بیٚیہِ چھِ اتھ منٛز رجولانی زٕ مرد یہِ چھُنہٕ ضروٗری مرد زٕ آسان اتھ منٛز یہِ کیازِ آسہِ نہٕ یِم زن آسن خاتوٗن زٕ تِمن تہِ چھُ یِہوے اَدب یِم کیازِ آسن نہٕ بچہٕ زٕ تِمن تہِ چھُ یِہوے اَدب یِم کیازِ آسن نہٕ مرد اکھ تہٕ زٔنۍ اکھ تِمن تہِ چھُ یِہوے اَدب کہِ فل یتا وارا کُل واحد منہما ان صاحبہِ کہِ تِمو منٛز گژھِ ہر کانٛہہ پننِس أمِس صاحبس نِش واریاہ دوٗر گژھُن ییٖتِس کالس کہِ أمِس نِش چھُپِتھ روزِ أکِس حدیٖثس منٛز پوٚر اسہِ امہِ برونٛٹھ نبی کریٖم صلی اللہ علیہ وسلم گٔے قزایہِ حاجت کرنہِ تیوٗتاہ دوٗر گٔے حتا توارا انی رٲوین ووٚن یوٚتتھ تامتھ میانیو چشمو نِش دوٗر سپدے یعنی مےٚ آیہِ نہٕ پتہٕ بوزنہٕ گوٚو ییٚمہِ ساتن یہِ گوٚو یہِ اوس تمہِ ساتن موقعہٕ ییٚمہِ ساتہٕ قزایہِ حاجت اوس یِمو منٛز أکسٕے کرُن بیٚیِس اوس نہٕ کرُن بیٛاکھ اوس گوٚمُت صرف آب ہیٚتھ مگر نبی صلی اللہ علیہ وسلم گٔے توتہِ ہُمِس دوٚیمِس شخصس نِش واریاہ أچھو نِش دوٗر تابحال چٮ۪ن کتھے یتھ رِوایتس منٛز چھُ یِوان ادب ہیٚچھناونہٕ تِمن دۄن انسانن یِمن دۄنوٕنی حاجت آسہِ اور تِمن آو وننہٕ دۄنوے گٔژھِو أکِس اکھ نِش واریاہ دوٗر تاکہِ اور اتھ کیاہ وجہ چھُ دوٗر کیازِ گژھن یِم یہِ بوٗز اسہِ پٔتمہِ ہفتہٕ تہِ یہِ بوٗزو آز تہِ تاکہِ یُتھ نہٕ عزہ أکِس اکھ دِنہٕ اور تاکہِ یُتھ نہٕ أکِس اکھ سٕنٛز پردٕ جاے نٔنۍ گژھِ اور کشفہِ سِتٕر کشفہِ عورہ امہِ نِش بچاونہٕ خٲطرٕ اور بیٚیِس عزہ دِنہٕ نِش بچنہٕ خٲطرٕ چھِ نبی کریٖم صلی اللہ علیہ وسلمو ہیٚچھنومُت أکِس بیٚیِس نِش دوٗر گژھُن یہِ چھےٚ اسلامٕچ رحمت دیٖنہِ اسلامٕچ فضیٖلت امیُک شرف کِتھ پٲٹھۍ چھُ یہِ پننِس مانن وٲلِس مجلس ہِنٛدۍ آداب تہٕ قزایہِ حاجتٕکۍ آداب بیوٚن بیوٚن کران یِنہٕ سا زٕ شخص قزایہِ حاجتہٕ وِزِ أکِس اکھ نزدیٖک بیٚہن اتھ برعکس مجلس منٛز کیاہ آو وننہٕ مجلس منٛز بیٚہن وِزِ آو وننہٕ أکِس اکھ نزدیٖک نزدیٖک بِہِو یِکوٹ یِکوٹ بِہِو اور اللہ تعالیٰ ہن چھِ یا نبی صلی اللہ علیہ وسلم چھُ ہر کُنہِ حالتہٕ خٲطرٕ پنٕنۍ پنٕنۍ آداب پنٕنۍ پنٕنۍ ضوٲبط بیوٚن مُقرر کٔرمٕتۍ یہِ گژھِ أچھو نِش دوٗر پننِس سٲتھیس قزایہِ حاجت کرنہٕ وِزِ یہِ گژھِ کر ییٚلہِ نہٕ تعمیٖر بنٲیِتھ آسہِ اگر تعمیٖر آسہِ بنٲیِتھ ہُہ آسہِ اژان أکِس کمرس منٛز یہِ آسہِ اژان بیٚیِس کمرس منٛز تیٚلہِ چھُنہٕ کانٛہہ حرج اگرچہِ یِم زٔمیٖنی لحاظ قریٖب قریٖب آسن مگر یِمن دۄن درمیان چھُ دیوار حٲیِل نہ واتہِ أکِس اکھ اِزاہ تمیُک تہِ چھِ واریاہ کمزور اِمکانات اور نہ پیٚیہِ أکِس اکھ سٕنٛدِس عورہس پٮ۪ٹھ یعنی جسمہٕ کٮ۪ن خاص اعضاہن پٮ۪ٹھ نظر تمیِکۍ چھِنہٕ چانسِز بالکُلٕے کِہیٖنۍ لہذا یہِ چھُ نبی کریٖم صلی اللہ علیہ وسلم ہیٚچھنومُت فل یتا وارا کُل واحد منہما ان صاحبہِ کھٔٹِتھ روٗزِن پوٗشیٖد روٗزِن یِمو منٛز ہر کانٛہہ پننِس سٲتھیس نِش ولا یتا حدسا بیٚیہِ یی نہٕ یِم اتھ حالتس منٛز کلامہٕ کران یعنی اکھ انسان آسہِ اکھ آسن یِم وۄنۍ چھِ اتٮ۪نس بیٛاکھ چیٖز
Menekşe eksikir menekşe dönmini. Yani menekşe sırf yet haldes ki z insan gelsen ne kazayı hacet yıkvot ekişe karin. Kine menekşe yet haldes ki z insan gelsen ne yıkvot kazayı hacet pulas pan ve kat karin. Nebi sallallahu aleyhi ve sellem'e kereyetine zı çiz bayan. Ak farmuk yinsa zı şakıs yukvot kazaya hacet karan. Belki ise kese ak insan kese bir yüzünüz gosun var ya duğur. Ampad farmuk beyinim kalam karan panve. Ammaz heki ka insan samjit. Ke nasa mana şu sirif teli. Yeli kazaya hacet yukvot asi beyaz tatsitsit kalam. Teli hasa şu mana. Or Amik ya malum yener mahasal ya netice amik netice neer. Eğer z insan kazay hajet karan yukvat pas pas bihet light load bihet o tempat karan kalam kihi telivane ya sosu joyiz. Kes mana hasa şu yel yukvat kazay hajet karan, magar be karan panve kalam. Biak mani şu nasa yukvat ekijay ruzit kalam kazay hajet karan yitçu mana. Agar ki kalam karan ne? Or agar pat panma kalam lagan karun, kahd bat lagan karun. Sushi mimbabi avla sütçümene. Or tiş uraja. Ki atma için eksi çizes mene. Atma için donvini çizen mene. Biyon biyon. Yukvot behenes tüşü mene. Kalam karnes tüşü mene. Agar yukvot behen. Tamsin ke şeriyet tüş nafarmini. Pardı rojne or yor, go tahtu mana zoruri. Agar yikvot behen pat yimo kaht paan ve loj, tamsin ke şeriyet iş nafarmayni, sütçun jayiz, go tahtu şu mana. Nebi Kerimu sallallahu aleyhi sallamu farmu, vala ya ta haddesa, yinsa yim paan ve aytanas kya lagan, kalam lagan karun. Fa inna allaha yamkutu ala zalik. Allah ta'ala şu ahd pat sakit naraz gatsa. Yam kutu şu maktımız. Makt go gazbu kod ziyad sak darj. İrpad Allah Teala şu bazı lukan mutlik farmağın gızib Allahu aleyhim. Allah Teala gütü men pad gazabnak. İş paran Kur'an-ı Mecid ismiz gayril magzubi aleyhim. Tihiz vaht hayzin, tihiz vayt pad paknayzin, yemen pad se gazabnak sabdu. Magar makt yüzden şu işe gazbu kod ziyad sak darj. Yani işte şiddet narazgi. Fa inna Allah yamqutu ala zalik. Yemi hadis mübarek şu fikri taran ki Allah Teala şu naşe ist hareketen pe naraz gatsan. Ka insan vanne kuni naşe ist hareketes pe talsa kaçchi ki ishmana. Allah Teala şu naşe ist hareketen pe kya gatsan. Asa vanne Kur'an-ı Mecid sandar wala taqrabul fawahish. Fahişatın nazdikti gözyonu fahişat anjam dinişen kathay. Asya vanna iman nazdikti gözyonu kehi. Yike av hadis mübarek sandar ay ki fahş harikat niş manah karna. Fahş harikat kya şey? Ki zi insan behen kazay hajat karni yikvot yikvot. Or agar yikunye sabub mucu behen. Baz avukat hektis halat esit ki yasi jayiz. Kuni sabab mucu bihan masalan khof shadid khof padray magar raat kut kazay hajat karne khatr ekke sakh pet chan nazar pyavan aakh byut yetenas kazay hajtas kulistal 20 thon veni churoz hot kulistal zyada dur gayne ekke sakh nish magar bozne shin yavan ke izah vaatne ekke sakh ke raat sun chu mok baz avqat he ki qareeb asun jayiz asit. Or ithe pethen agar zi insan behen kazay hajt khatr patla gen panme kat zanaysan majlis mus bihet. Ishi kabira gona. Ishi variya bors jurum. At barakis baz avkat hek esit majburi his kat jayiz. Majburi his kat hek esit. Nafar katsa bathroom mus. Achun aab kihi. Idi bees bathroom mus panne bathroom mus kirek. Atmasa aab aab lot pelnat telikun. İşi mecburi hız kat. İşi cayız. Nebi Kerim sallallahu aleyhi ve sellem şu yuh kalamı kurmut. Subucu de bront kunti. İşi mecburi hız halat. Mager yuh şeriyeten menah kur. Şükür dem kat.
فحش حرکتس قزائے حاجت شو مطالبہ کرن پرد گچھ آسو یہ سو حالت یہ انسانس من نقص حالت یہ مطالبہ کرن یہ نقص حالت کہ امس گچھ یوت میں تیوت انسان جلدی نیرو توے یم زن افاضل فاضل لوگ آسان تم چن پسند کرن کنس پہ نظر ات حالتس دوران تم ون بعض اوقات یور پھر تم ونی گھو قزا حاجت کرنے خاطر تم ون بعض اوقات مے ات پڑا اور تمہن آس مقصد مثلاً استنجا تھی ستھ کر مگر تم آسان دپان نہ اگر بہ امس ون مے استنجا کر یہ روز نہ ٹھیک کہین اہل علمو تہ پرہیز کورمت تمو اونمت ات الفاظ آداب قزا الحاجہ حاجت پور کر تمو امک لفظ سیود ونمت کی استطابہ پاکی حاصل کریں کیا یہ انسانس مز کمچ حالت نقص حالت اور اللہ تعالیٰ کامل مکمل سمو چیزوں نش پاک تو منزہ یہ انسانس من نقص علامت یہ مطالبہ کران یوت و تیوت گھس انسان امہ جلدی فارغ گھو توے اس باتھ روم ات قزا حاجت کرنے خاطر پتہ نیر اوڑ گنٹ نبر امس خبر کس بیمار یہ اللہ تعالیٰ بچین مریض یا آسی جسمانی مریض امس آسی نہ یس زن یم اندرم یا یڈ امس یہ آس نہ امس صحیح سلامت کی یا جسمانی طور مریض نت آسی دماغی مریض وسوسک شکار کیازی یس یہ حالت چھے یہ تقاض کران انسان گوس امہ پہ جلدی نیرن فارغ گسن ات سن گوسن وقت گسن صرف کہین مگر یل ام زیادہ وقت لوگ گو یہ نارمل حالتن اندر یہ معتاد حالتن اندر کہین یہ حالت چھے تقاض کران پلو گھس آسن پرد گوس آسن درواز گوس بند آسن اگر اللہ تعالیٰ بچین انسان یہ کوٹ قزا حاجت کران یہ حیا ختم گھنچ علامت بے پردگی ہز علامت اور یہ انسانس اندر یہ سو ادب اخلاق سو مروعت آسان یہ سو ختم گھنچ علامت توے یہ کبیرہ گناہ مز ادھن کتیں پت اگر یہ مجلس لاگن کات بات لاگن کرن فإن اللہ یمقت علی ذلک ات پہ اللہ تعالیٰ سن شدید ناراضگی اللہ تعالیٰ دین تم نشن نجات اور اتنس طور اخ صفت فکر اللہ تعالیٰ سن صفت مقت ناراض گھنک صفت ات پہ اللہ تعالیٰ من صفت صفت علم صفت حلم اللہ تعالیٰ معاف کرن وول صفت عفو صفت مغفرت مغفرت کرن وول صفت رحمت رحم کرن وول ات پہ اللہ تعالیٰ صفت صفت غضب سہ ناراض گھن وول نفرت کرن وول لا یحب سہ پسند کرن اک طرف یحب سہ پسند کرن یرزا رضی روزان مگر بی طرف یسخط ناراض گھن لا یحب پسند کرن یمقت شدید غضبناک گھن یم ساری صفت اللہ تعالیٰ سند خاطر ثابت البتہ یمن ہز کیفیت اس پتہ کی بحثیت مومن اس ایمان انن ات صفتس پہ مقت کیا گو معنی امیک پتہ یہ گئی سخت ناراضگی اور یہ ناراضگی ہند یہ صفت یہ اللہ تعالیٰ ہس من موجود امچ کیفیت کیا سو اس پتہ امہ حدیث مبارکہ تل کیا طور فکر کہ یم شخص یہ حرکت کر تم کور کبیرہ گناہ کیا کبیرہ گناہ سا ون یہ ہسا گئی تم گناہ یمن پہ مثلاً عذاب آمت بوزن یمن پہ لعنت آمت بوزن یمن پہ وعید شدید آمت بوزن اور ایک آمت بوزن وعید شعید شدید فإن اللہ یمقت علی ذلک پز پہ اللہ تعالیٰ ات پہ سخت ناراض گسن گو یم شخص یہ حرکت کر تم کور کبیرہ گناہ ام پتہ بیاکھ اکھ حدیث مبارک وعن ابی قطادہ ابی قطادہ رضی اللہ تعالیٰ عنہ نش روایت قال رسول اللہ صلی اللہ علیہ وسلم
La yumassikanna ahadukum zakarahu bi yeminihi ve huve yubulu. Farmo kazaya hajatas doran yinsa panne dashne atse pannes khas uzvas thaf kare. Kazaya hajatas doran. Elak insan kazaya hajat as karan am satan gasniye pannes khas uzvas dashne atse thaf karun ke. Dochun achu muhtaram. Acha Allahu Taala'n ezaz bakışmut. Fazilet bakışmız kovri satas fer. Danway atçı Allah Teala'nın ipadı kerimidir. Döçün ti banu temi, kovur ti banu temi. Magar Allah-u Teala'nın çi kaimi taymaz. Döçünüz atışın ye şaraf bakışmut ki yelagi aşraf kaimin. Or kovuris atışın zimdari taymaz yelagi insanas peki veki baki çiz hesil karnas. Amyuk matlab govni ki kovuris atış çi kodah nakastı ka uçud mamlı atmışı nokus ya kançı nene. Daya atamızız künnet künye atas yıkım karın. Or Allah Ta'ala'nın çoğun emkıdır kusatı kovrat. Daya atamız künye atas lekun. Or lekun çak maharat ak fan. Or aşraf maharat. Allah Ta'ala'nın çoğun emkıdır doçunat. Or Allah Ta'ala çoğun pannis ihtiyarasımız, çunnasımız, akhzasımız, radasımız, tarkasımız, hakimun alim. Rabbul alamin şepada suspur hikmet vol kat atas kemis insanas ya kat vaktas kat zamanas kat mokas pet kya shkar inshallah taala shpada kat atas ko zimveris Allah taala to dochun side dochun atri to Allah taala ashraf at bakush rabbul alamin sharaf laza manah au kar la yumassikanna akhsh la gum dakhil la nahai. Bu amsiten tur fikri tel şu haram. Patçu yumassikann mubalguk seyek kurmut Allah Teala Nebi sallallahu aleyhi ve sellem istimal. Tekiduk seyek. Nun sakila. Ba nun sakila takid. Yani su nun yüzen sakila şu taşdid vol şu. Amsiten ki Nebi sallallahu aleyhi ve sellem pannes kalamas ya at harekat nişpat roznes takid kermas. Yani tal vaziyetlerin fikri ki ya hareket çene dürüst ki belki işe haram. La yumassikanna ahadukum zakarahu bi yeminihi ve huve yubulu. Ve huve yubulu ta Nebi sallallahu aleyhi ve sellem qayd. Or amsiten tur fikri. Zı çiz heko samjit. Number 1. Dışne atsiten. Panir cismi ki taht hissas taf kari yus çupavun şu. Yus avrah şu. Har hal tasmiz asaşi haram. Ya bunun işin münasip ki iş nacayız. Or vahuva yobulu kazay hajdi bir işi zade sakt. Ne teko bir ak mayne niyet ki baki haltar maşi cayız. Kez embur pedis ed hadis mübarek. Nebi sallallahu aleyhi ve sellem farma innama huva biz'atun minka. İşi çayni cismuk akhis. Atke parvaj. Ak hadis pursuti Nebi sallallahu aleyhi ve sellem farma nasa. Yus şarmihi cay atlaygi. Emsa sa foot wozu or taitma man khovri at tahmashi atas mad amu dochunti de khovurti kaze at chuta denas mutlak ye ko do ye mana ni ke mana hasa chu eksi surtas ma sugo wo huwa yubulu emsa tan insan qaza ya hajat as karan tam satan dashni at se sharmi chi jay taf karan yasa chu najiz yasa chu haram wala yatamassah من الخلاء بيمينه بيگسن انسان قضاء حاجت کرنے پتہ دچنے اتسیت استنجا کرن کی اللہ تعالی ان بنو دچن ات اشرفات شرف ولات استنجا زمویری امش کم یتا اللہ تعالی ان کا کھوڑ ساتس لہذا نبی کریم صلی اللہ علیہ وسلم کو منع ولا يتمسح من الخلاء بيمينه وَلَا يَتَنَفَّسْ فِي الْإِنَا بَيِّنْ سَكَهْ اِنسَان تریش چنویز بانس من شاہ ترائی آتی کر نبی کریم صلی اللہ علیہ وسلم منع اور آتشنو اکتریق آخ تریش دام چون پات شاہ تراؤن نیبر کن بیاخ تریش دام چون پات شاہ تراؤن نیبر کن پات بیاخ تریش دام چون پات شاہ تراؤن نیبر کن
مگر اخ انسان یتھے بانس مز کل یت پٹھ مثلا گاو چی چون سو شاہ تہ تراون اوڑ پتہ تر شاہس ست نستہ مز کن ساتن مال وال تہ وسان سہ تریش بالٹینس مزی گھن سہ پان تہ وچن مگر سہن توتام کل کھاڑن ہور کی یوتھ تام نخری دام تہ چی پتہ دوبار پیوان تمہیں ضرورت سہل بہل مومنس کیا ون یہ چی تریش بسم اللہ کر اخ دام چون یل ترون کر الحمد للہ اتھ سرس اجر اتھ سرس ثواب اور بیچ یہ چیز کہ کھین چینس مز جلد بازی یہ کر مثلا اکوٹ چہ ڈکرا تریش گلاس ام سک امس بعض اوقات اندر سخت ضرر وات نقصان وات تم نش تہ تھو نبی صلی اللہ علیہ وسلم پت اور دینی فائدہ تہ آوس ذکر کور دنیاوی فائدہ تہ آوس کہ ڈکرائے تریش چین ست میادک امراض گسان پید یا یم زن ام پائپی ہند فوڈ پائپی ہند امراض گسان پید تمو نش بچو سارو نش اس نبی صلی اللہ علیہ وسلم فرمو ولا یتمسح من الخلاء بیمینہ استنجا گس نہ کرن دچھنے ات کی یہ چھ غالب البتہ بعض اوقات ہیکہ اکس انسانس اللہ تعالیٰ بچین کھوڑس اتس کان نقص ست بعض اوقات ہیکہ محتاج ست حالانکہ حاجت الگ احکام حاجت الگ احکام تت پن معاملات مگر یم سات اکس انسانس کھوڑس اتس کان وجہ آس مثلا پلستر چھس کرت چھس گنڈت ات تات صورتس مز اگر دچھنس اتس گلوز لاگ اگر دچھنس اتس مز ٹشو پیپر تھائے یا یت ہو کان چیز تھائے تم پت استنجا کر ان شاء اللہ تعالیٰ تات چھن حرج سو اعلیٰ صورت اگر نہ گلوز تہ لاگ کہین تیل تہ جائز مگر گلوز لگت استنجا کرن چھ کیا بہتر صورت اعلیٰ صورت تو یمس دونوے ات صحیح سلامت آسن تمس ام کام خاطر کس تھون کھوڑ ات تھون توے چھ کر کوشش بعض اوقات کی لوک کھوڑس اتس نئی سو سجاون زینت لاگن مثلا خاتون چھ کھوڑس اتس مز لاگن لیکھن کھوڑس اتس اللہ یا کھوڑس اتس مز لاگن لیکھن محمد صلی اللہ علیہ وسلم یہ چھ ٹھیک کی یا خاندار سن ناو لیکھن پن ناو لیکھن یہ چھ ٹھیک کی خاص طور پر یم زن تم ناو آسن یم صحاب کرام ہند ناو شروع رودمت یا اتھے پہ کھانا مارد کن ساتن کھانا چیز آسا پنس اتس بناوان نقش نگاری اتھ مز لیکھن لفظ اللہ کھوڑس اتس پہ یم چیز چھ ٹھیک کیاز یہ کھوڑ ات زن چھ یہ استعمال گسن تمن چیزن یم زن انسان بظاہر ناپسندید چیز امس نش البتہ مجبوری چھس پن پان چھس پاک کرن ضروری ورنہ یم چھ تم چیز کی یمن انسان کیا آسہ مطمئن آسہ یمن کمال آسہ سمجھن بلکہ یم چھ انسانس مز نقص یم چھ انسانس مز نقص یت حدیث مبارکس اندر اخ اہم نقطہ بیاکھ یہ کہ پیغمبر کریم صلی اللہ علیہ وسلم قضائے حاجت کے احکام کرن بیان دچھنے ات کرزیو نہ جسمس فلن جائے تھاف کہیں دچھنے ات کرزیو نہ قضا حاجت ات کپر آو تریش ہن مسلہ تریش چیزیو نہ پتہ ترزیو نہ ات مز پھوک کہیں احادیثن اندر یم ساتن اس وچھا ات گوس آسن مطلب بدل کان تیوت چیزا یس ہوت ست اس رلان مگر ہوش قضائے حاجت مسلہ یہ کھین چنک مسلہ یم زن بظاہر رلان البتہ ممکن یم رلے پیغمبر صب ام موجب کیاز گنہس مز ہیکن یم برابر اسد حرام آسنس مز ہیکن یم برابر اسد یا یما اسا ام موجب یکوٹ پیغمبر صب رلومت کیاز یمن چیزن مز اسا اکثر لوکن گسان غفلت یا بروٹ کن ہیکہ یمن چیزن مز اکثر لوکن غفلت گست گو کہنہ تہ کان مناسبت چھ کہنہ تہ کان وجہ چھ ضروری یم موجب نبی کریم صلی اللہ علیہ وسلم یم ترے چیز رلے اکس روایتس اندر ام پتہ چھ بیاکھ حدیث مبارک یت حدیث متعلق فرمان ابن حجر رحمۃ اللہ علیہ متفق علیہ واللفظ لمسلم یہ بخاری مسلم روایت البتہ الفاظ چھ کم سند الفاظ امام مسلم رحمۃ اللہ علیہ سید ام پتہ فرمان بیس اکس روایتس مز وعن سلمان سلمان یم چھ سلمان فارسی رضی اللہ تعالی عنہ و ارضاہ جلیل القدر صحابی جلیل القدر صحابی یم خاص طور پر خندقس مز مشور دیت رسول اللہ صلی اللہ علیہ وسلم غزوہ خندق اس مسلمانو زون اور کامیابی سان زون
تات پتکن یوس صحابی ماسٹر مائنڈ اوس سو سلمان فارسی رضی اللہ تعالی عنہ قال فرماون لقد نهانا رسول اللہ صلی اللہ علیہ وسلم پس پٹھن کور اس منہ رسول اللہ صلی اللہ علیہ وسلم کیم نشن ان نستقبل القبلۃ بغائت او بول کہ اس کیا کرو بوت قضاء حاجت ویز قبلس کن چاہے لکٹ قضاء حاجت آس بوڑ قضاء حاجت آس منہ کو رسول اللہ صلی اللہ علیہ وسلم اس کیا کرو بوت کو کنت قبلس کن آت روایت اسمز کہ پیغمبر صاحب کور اس منہ ایم چیز نش اس کیا کرو بوت قبلس کن قضاء حاجت اس دوران کیاز قبلس دوت اللہ تعالیٰ ہن احترام ونے سے تے بوزن دشنس اتس دوت اللہ تعالیٰ ہن شرف قبلس دوت اللہ تعالیٰ ہن شرف اس لوکن کو شے قبل خانے کعب برو ہوس قبل بیت المقدس مسجد اقصا خانے کعب اس دوت اللہ تعالیٰ ہن شرف یہ بنو اللہ تعالیٰ ہن قبل اور مسلمانن آو حکم کرنے فحیثو ما کنتم پاس تو یتن ایسو دنیا سمست تاتن فولو وجوہکم شطرہو پانون یا شطر المسجد الحرام پانون بوت فیریو کوکن مسجد حرام اس کن آت طرف اس کن تو یتن ایسو تاتن نبی کریم صلی اللہ علیہ وسلم نے حکم کرنے فول وجہ کا شطر المسجد الحرام تو فیریو پانون روی مبارک کوکن نماز دوران اور نماز چھ افضل عمل سو عمل یت متعلق ون آو یل کا انسان اللہ اکبر چھ کرن یہ پت کرن فسرائے اللہ تعالیٰ ہس ست سرگوشی کرن اللہ کلام آسا کرن اللہ تعالیٰ ہس گو نبی صلی اللہ علیہ وسلم کر فرق یت طرفس کن بوت کرت ژ اللہ تعالیٰ ہس کلام کرک اللہ تعالیٰ سنز یہ عبادت کرک اللہ تعالیٰ سنز یہ عظیم عبادت انجام دیکھ تہ طرفس کن بوت کرت کرزن قضاء حاجت کی قضاء حاجت چھ انسانس من نقص چھ علامت وضو کرت پاک گسیت نماز پڑے چھ انسانس من کمال چھ علامت ایک سی طرفس بوت کرت گسیکن چھ پانون پان رت تہ دن ثابت کرت اور تہ طرفس کن گسیکن چھ پانون پان نیکس تہ دن ثابت کرت ات کر نبی صلی اللہ علیہ وسلم فرق کیا آت طرفس کن چھک سو بوت کرن یم ساتن چھ پاک حالت سندر آسک لہذا آت طرفس کن کرزن چھ بوت ناپے کی ہندس حالت سمز دوئے مز کرزے ایک سی حالت سمز اور سگے پے کی ہندس حالت پے کی ہندس حالت سمز کرزے کھانے کعبس کن بوت اور اللہ تعالیٰ ہن بخوش ات پٹ قبلس کیا شرف اور یائے اللہ تعالیٰ بچین سخت گنہچ حرکت جرمچ حرکت قرار دن کہ اگر کا انسان قبلس کن روئے کرت قضاء حاجت کر اس جرم اور اگر کا انسان قبل نش ڈلت بے کن اندس کنت نماز پڑھے سائے بیتل قرار دن سوتیا جرم قرار دن کا انسان زن پڑھ نماز مگر قبلس کن کر بوت یہ بیتل کن یہ جرم چھ یہ جرم یہ بیتل یہ نماز اگر انسان نماز پڑھ امس کوکن بوت کربلس کن یت زن پڑھ یت بستی من کا انسان نماز پت کر قبلس کن بوت کی سہ کر بی کن اندس کن یہ بیتل آت چھ کہیں شک یہ بیتل یہ جرم ات آس اللہ تعالیٰ ہس نش سخت سزا کیا یہ واضح قرآن کن آیتن کران انکار یا اتھے پیٹھ اگر کا اللہ تعالیٰ ہس ترائی بی سجد کر سری نماز پڑھنے بیس اندس کن کی مگر کنس کر سجد بیس اندس کن روزت اللہ تعالیٰ کرن تم نش رحم گو یہ سخت ترین جرم یہ شرک یہ سخت ترین جرم ان شرک لظلم عظیم اگر کا وہ شرک کرنے کیا توحید پہ پڑھ نماز مگر بیس اندس کن پڑھ یہ جرم ام سز نماز آئی نے کہ نبی صلی اللہ علیہ وسلم کس دن مومن قرار فرموک من صلی صلاتنا واستقبل قبلتنا واکل ذبیحتنا فذلک المومن
فرموک یس مین اچ نماز پڑ یس مین اس قبلس کن بت کر یس مان طریقک ذبح کھی یا یوت ذبح کر سوئی چھ سہ مومن الزی لہو ذمت اللہ و رسول یمس اللہ تعالیٰ تہ تہندس رسول سند طرف حفاظت تو امانک درجہ حاصل چھ گو نبی صلی اللہ علیہ وسلم اتن مومن سنز علامت تریو علامتو مز کیا یس قبلس کن بت کر اگر کان انسان قضا حاجت کری نہانا رسول اللہ صلی اللہ علیہ وسلم سلمان فرماون اس کو منع رسول اللہ صلی اللہ علیہ وسلم ان نستقبل القبلۃ اس کیا کرو بوت قبلس کن بغائتن او باول چاہے یہ لاکٹ قضا حاجت آسی یہ بوڑ قضا حاجت آسی یا لاکٹ قضا حاجت آسی ایتو الفاظ و تل چترن فکر تھاڑ کرنا شن پروائی کی ہیں ایتو الفاظ و تل مگر بت پڑھو تھی اخ روایت سو یت مز منع آمت کہ نسا تھاڑ تہ گھس قبلس کن کریں یہ البتہ یمن الفاظن مجھ کچھان بت گھس کرن قبلس کن اور اس اہل سنت اس نش اخ منحج یہ اہل سنت و جماعت نش کہ یم سات کن مسلس پہ آسہ حکم صدر کرن تات متعلق یم تہ روایت آسن تم گھن گوڑ جمع کرنے أكسي حدیثس یا أكسي آیتس وچھت چھن فصل صدر کرن حکم صدر کرن کی وچھ نت چھ یہ حدیث اگر یہ اکو حدیث نمو یہ وچھ دب انسان ہے سلمان فارسین فرمو بت کرن نش کور پیغمبر صاحب منع امہ سات قبلس کن لہذا تھاڑ چھ جائز اور استدلال چھ درست مگر بت وچھو تہ أكس روایتس اندر آو نسا تھاڑ تہ گھس نہ گھسن اکنت او ان نستنجی بالیمین سلمان فارسی فرماون اتھے پٹھ کور اس منع رسول اللہ صلی اللہ علیہ وسلم امہ نشن کہ اس کیا کرو دچھن ات ست استنجا دچھن ات ست کیاز دچھنس اتھس تہ بخوش اللہ تعالیٰ ہن شرف دچھنس اتھس تہ بخوش اللہ تعالیٰ ہن اعزاز قبلس تہ بخشن شرف اعزاز دچھنس اتھس تہ بخشن شرف تہ اعزاز اگر کن جائے گندگی آس کان چیز آس پتہ پہ ضروری ات ست سو صاف کرن کھوڑ ات کرو استعمال دچھن ات کرو نہ استعمال کہیں ات برعکس اگر اشرف کام آس فضل کام آس سو کرو دچھنے ات ست مثلا دس پوچھ کرے مسلمانس یہ اشرف کام فضل کام کرو دچھنے ات ست لیکھن چھ لیکھو دچھنے ات ست بیٚیہِ کانٛہہ یُس زن فضل کام چھِ یتھ پٮ۪ٹھ انسان خۄش چھُ گژھان مےٚ کٔر فلٲنی کٲم یُس نہٕ خۄدا نخواستہٕ باعث شرم چھِ کینٛہہ تِم کامہِ کرو کمہِ سۭتۍ دچھنہِ اتھ سۭتۍ او ان نستن جیا بے اقل من ثلاثت احجار بیٚیہِ کوٚرُکھ منع امہِ نِشن کہِ أسۍ کیاہ کرو استنجا ترٛیو کنہِ پھلیو کھۄتہٕ کم کنہِ پھلیو سۭتۍ یعنی استنجاہس منٛز گژھو ضروٗری کٔژ کنہِ پھلۍ کرٕنۍ استعمال ترٛےٚ کرٕنۍ استعمال ترٛیو کھۄتہٕ کم نِش کوٚر رسول اللہ صلی اللہ علیہ وسلم منع کیازِ ترٛےٚ کیازِ ہیٚچھنو نبی صلی اللہ علیہ وسلم تاکہِ یُتھ پوٗرٕ پوٗرٕ پٲکی گژھِ اور بیٚیہِ گژھِ وِتٕر یعنی بیٚیہِ گژھِ تاکھ عدد استعمال اکھ تہِ اوس تاکھ عدد اکھ تہِ چھُ تاکھ اللہ وِترُن یو حب الوِترا اللہ تعالیٰ چھُ وِتٕر سُہ چھُ وِترس پسنٛد کران اللہ تعالیٰ کٔژ چھِ اکھ اکھ تہِ چھُ تاکھ عدد مگر أکِس پٮ۪ٹھ کوٚر نہٕ اکتفا رسول اللہ صلی اللہ علیہ وسلم اگر اکوے کنہِ پھوٚل استعمال کرِ جسم صاف کرنہٕ خٲطرٕ مُمکِن چھُ خدشہِ روزیٚس بہٕ ما روٗدُس ناپاک وۄنۍ کرہن دۄن پٮ۪ٹھ بس مگر تاکھ استعمال کرنس چھِ نبی کریم صلی اللہ علیہ وسلم زیادٕ اہتمام کران تہٕ وٕچھو مختلف روایتن منٛز پیغمبر صٲبو تاکھ عدد ژورمُت مختلف روایتن منٛز بچس گژھِ یُن کلس مس کاسنہٕ سٔتمہِ دۄہ ہیٚکان شیٚمہِ تہِ یا ٲٹھمہِ تہِ کٲنٛسہِ تہِ مگر نبی صلی اللہ علیہ وسلم یُس دۄہ کوٚر استعمال یا اختیار سُہ چھُ کیاہ تاکھ عیٖدگاہ گژھنہٕ برونٛٹھ ٲسۍ خٔزٕر کھٮ۪وان حدیث مُبارکس منٛز وکانہ یا اکُل ہُنہ وِترن پیغمبر صٲب ٲسۍ کیاہ تاکھ عددٕ خٔزٕر کھٮ۪وان اغسل نہ ثلاثن ییٚلہِ زینبس اوس غسل دیُن پیغمبر صٲبو فرمُت یِمن خاتوٗنن یِمو غسل دیُت ترٛیٚیہِ لٹہِ چھٔلۍ زیُن او خمسن یا پانٛژھِ لٹہِ او سبعن یا سَتہِ لٹہِ او اکثر من ذالک ان رأیتن یا امہِ کھۄتہٕ زیادٕ اگر تۄہہِ ضروٗرت محسوٗس گٔیوٕ گوٚو نبی صلی اللہ علیہ وسلم مختلف موقعن پٮ۪ٹھ کیاہ کوٚرمُت استعمال وِتٕر تاکھ
ترین ہوں کیا اس تو وہ تریو کام گسن استعمال کریں کیا اس ایکس پر گسنی اتمنان چوت کیے دوئیو ستن گس اتمنان مگر تاک عدد یہ گسنی حاصل کیے اور تریو ستن گسن دونوے چیز آخ گسی اصل پر اتمنان بسا گس پاک اور بے گسی یہ چیز کہ تاک عدد استعمال کرن یہ گسی امس حاصل ان نستنجی بے اقل من ثلاثه احجار وزن کر کیا انسان ٹیشو پیپر سے یہ استنجا تم سن خاطر شو بہتر سو کرتا ترے حص گوڑ کر پانن پان پاک اکہ حص سے پتہ بی حص سے پتہ بی حص سے سنی ترن حصن مراد یم ہسا چھ تر تم کینفل یم نبی کریم صلی اللہ علیہ وسلم ہشنے او ان نستنجی برجیء او عزم بے سکورخ منع یعنی نہانا اشکر تمو منع ان نستنجیا امنیشن کہ اس کیا کرو استنجا بی رجیع گوہ سے گوبر سے او عزمن یا اڑج سے آت کر نبی کریم صلی اللہ علیہ وسلم منع گوہ سے کیا اشکرخ منع وضو یعنی استنجا کرنس گو ہے کہ ایسیت یا تمیز جانور سن یمی جانور سن مازی کھینے یا تمیز جانور سن یمی سن مازی کھینے یمی سن مازی کھینے کی ہی تم سن گوش ناپاک نجس اور نجاست ستن ہیکن پئی کی حاصل گیسیت یمی سن مازی ون چھو کھینے گاو چھو گور چھو داند چھو کاٹ چھو یا ژھاول چھ اندس ات گوہس متعلق چھ علماء زقاول اخ چھ یہ کہ یہ چھ نجس اخ چھ یہ کہ یہ چھ نجس کے اور راجہ چھ یہ کہ یہ چھ نجس کہ سبوز اس واریان حدیثن مز ایم بروٹ تھی کت پٹن چھ یہ نجس کہ چونکہ اگر مثلا خر سن یا اس گوہ اس سو چھ پتہ کہ یہ چھ نجس خر تشے نہ یہ معقول الحم ام سن ماز ون کھین کی تات فرم پیغمبر صبو کہ منع کورک یم سات خیبر وقت اس بوزو تفصیل اور اتھے پاٹھ تم سن زن گوبر آس سہ ات حکمس اندر سہ نجس سہ پاک کی لہذا نجاست ست گھس نا استنجا پکی حاصل کی و اگر یم باقی جانور یہ معقول الحم اگر یون گوہ پاک تیل کیاز گسنا ام سیتن پاکی حاصل آت کور اڑین روایتن اندر وجہ بیان رسول اللہ صلی اللہ علیہ وسلم فرمو کیاز یہ چھو جنن ہندن چار وائن ہن کھین جنن یم چار وائن چھ سویت آسن تیم چھ کھیون سانن انسانن ہندن چار وائن ہن گو اور یم ساتن کا انسان ات گوہس تل یہ کریت ناپاک گو ام کر 20 مخلوقات اس خطر تہندن جانورن خطر غذک اسباب تنگ یا ختم لہذا آہ دیت نبی کریم صلی اللہ علیہ وسلم اجازت کی او عزمن اڑجی تہ دیتکھ نہ اجازت کہین ات کیا وجہ فرموک یہ جنن ہند خوراک اڑجی متعلق فرموک یہ جنن ہند خوراک فرموک یل تہ اڑی چھو تراون اگر کانس تر نت اڑ لوک اڑج تاپن خاص کر بائی ہز اڑج بہرحال کوشش گھس کر اڑج گھس یل ترا دپا اگر ہسا تہ اڑج چھو نیبر لائن یتھ یم جن یمن ات پہ 100% پور پور ماز آسن موجود یجی دونا ہا اوفر الحز لحمن وفر مقدارس من ات پہ ماز آسن موجود اور اگر ام سیدن کا انسان استنجا کرے آت ناپاک کرے گو ام کور 20 مخلوقس تہندس غذا سے اندر تنگی یا کورن تہند غذا خراب کرنچ کوشش نبی کریم صلی اللہ علیہ وسلم کور ام نشن منع کنفل کریو استعمال میز کریو استعمال نہ یہ بیس مخلوقس غذا کہیں لہذا ام تل تر فکر کہ نبی کریم صلی اللہ علیہ وسلم
کتھ پٲٹھۍ چھُ اکہِ اکہِ ادب ہیٚچھنومُت. قبلس کُن کٔرزیو نہٕ روے کینٛہہ, دٔچھنہِ اتھ کٔرزیو نہٕ استنجا, کیازِ یِمن قبلس تہِ چھُ شرف حٲصِل, دٔچھنِس اتھس تہِ چھُ شرف حٲصِل. اور قبلہٕ ؤنِتھ گوٚو نہٕ وۄنۍ تِمے پھٕٹہٕ 60 یا 60 کینٛہہ یِم زن خانہ کعبہٕ چھِ. قبلہٕ ؤنِتھ گوٚو شطر المسجد الحرام, مسجد حرامُک طرف سورُے سایڈ. ییٚلہِ أسۍ وَنو قبلس کُن مہ کٔرِو بُتھ کِہینۍ, خانہ کعبہٕ مِثال أسۍ ییٚمہِ ساتہٕ وٕچھو ییٚمہِ طرفہٕ, خانہ کعبہٕ کٔژ پھٕٹ آسہِ؟ تھاوو 7 فٹ تہِ مثلاً, 7 فٹ چھِ حظ خانہ کعبٕکۍ دیوار, 10-30 فٕٹ آسان, 35 فٕٹ. 35 فٕٹ یِن مثلاً ییٚتہِ پٮ۪ٹھ یوٚتامَتھ, پَتہٕ دَپیٚکھ اِنسان اَتہِ پٮ۪ٹھ چھُ وۄنۍ جٲیِز. نہ, اَصٕل چھُ اَسہِ وٕچھُن, اور اَمہِ سۭتۍ گژھن اَسہِ واریاہ مَسٲیِل حل. تھاو حظ بیٚیہِ 20 فٕٹہٕ, وۄنۍ کیاہ فرق گژھِ اَسہِ اَگر أسۍ تُہنٛز مانو بیٚیہِ 20, توتہِ گٔے 25. آ, توتہِ گٔے 25 گٔے نہ. تُہۍ وٕچھِو یِم زَن خانہ کعبَس نزدیٖک آسن برونٛٹھ کَنیتھ, تِمن پٮ۪ٹھ چھُ فرض عینِ کعبَس کُن بُتھ کَرُن. مِثال یِم خانہ بغیر مُشابہت زَن گوٚو خانہ کعبہٕ, یِم اَتھ وٕچھان چھِ یِمن اَتھ پٮ۪ٹھ نظر, تِمن پٮ۪ٹھ چھُ فرض عینِ کعبہ, کعبہٕ کِس اَتھ ڈانچَس کُن بُتھ کَرُن. تَوَے وٕچھِو تُہۍ گولَس منٛز صف لَگان. تِمن کُن چھُ, تِمن چھُ فرض کیاہ؟ عینِ کعبَس کُن بُتھ کَرُن. اگر تِم راستہِ اُکُن یُکُن ڈٔلۍ, نٮ۪ماز یی نہٕ کِہیٖنۍ. اور یِم اَمہِ نٮ۪بر چھِ, مثلاً مسجد حرام نٮ۪بر صحنہٕ کِنۍ, تِمن پٮ۪ٹھ چھُ فرض مسجد حرامَس کُن بُتھ کَرُن, پَتہٕ سُہ عینِ کعبَس کُن گٔژھۍتَن یا متہٕ گٔژھۍتَن. کیازِ مےٚ مانو 25 فٕٹ خانہ کعبُک دیوار, یُس مےٚ مسجد حرام نیٚبٕرۍ آنٛگنہٕ کِنۍ 25 فٕٹَن نٮ۪بر, أمِس کیاہ بَنہِ؟ اَتٮ۪نَس تہِ وٕچھِو تُہۍ گولٲیی منٛز صف لَگان, کیازِ یِمن مسجد حرام تہِ چھُنہ گول, کیازِ یِمن چھُ کۄکرَس بُتھ کَرُن فرض مسجد حرامَس کُن. یِم اَمہِ نٮ۪بر چھِ, تِمن چھُ فرض سٲرسٕے مکہ شریٖفَس کُن بُتھ کَرُن. اور یِم اَمہِ نٮ۪بر چھِ, تِمن چھُ فرض سٲرسٕے سعوٗدی عربَس کُن بُتھ کَرُن. گوٚو ٲخرَس پٮ۪ٹھ ییٚمہِ ساتہٕ اَسہِ نِش واتہِ, اَسہِ چھُ فرض اَتھ طرفَس کُن بُتھ کَرُن, جِہتَس کُن بُتھ کَرُن. اَسہِ پٮ۪ٹھ چھُنہٕ فرض عینِ کعبَس کُن بُتھ کَرُن کینٛہہ, نہ چھُ سُہ سانہِ خٲطرٕ مُمکِنٕے. عینِ کعبَس کُن چھُ بُتھ کَرُن کٔمِس فرض؟ یُس خانہ کعبَس برونٛٹھ کَنۍ آسہِ. اَسہِ چھُ فرض, مثلاً اَسہِ چھُ وٕنۍ یِوان مغرِب کِنۍ کعبہٕ, اَسہِ چھِ فرض مغرِبَس کُن کیاہ؟ پَتہٕ ٲنٹ ہیوٚر گٔژھۍتَن یا بۄن گٔژھۍتَن. کُنہِ ساتہٕ چھِ أسۍ وٕچھان تکلف چھُ بعض اوقات لوٗکھ کَران, پَتہٕ چھِنہ پیٚوان ژھۄپہٕ کَرٕنۍ, وۄنۍ کۭتِہَن سۭتۍ راوراو, ییٚتہِ چھُ برونٛٹھٕے واریاہ ناراض. مِثال یِتھ پٲٹھۍ چھِ گژھان کُنہِ جایہِ مٔشیٖد منٛز یا کُنہِ, یہِ چھِ تھاوان جایہِ نٮ۪ماز اَکھ ٲنٹ یُکُن پَہَم, دَپان نہ حظ اُکُن چھُنہٕ یُکُن پَہمَتھ چھُ, پَتہٕ کۄس فرق گژھِ تَمہِ سۭتۍ؟ آنچہِ سۭتۍ گژھِ نہٕ یا اَڑِ آنچہِ سۭتۍ فرق کِہیٖنۍ. بعض اوقات چھُ باسان أمۍ ڈولا تہِ کِنہٕ کِہیٖنۍ نہٕ. ہاں, نٮ۪صفَس کُن گژھِ نہٕ بُتھ گژھُن یُکُن کینٛہہ, یہِ چھِ تیٚلہِ خۄدا نخواستہٕ, یہِ چھِ تیٚلہِ غلط, یہِ گٔے بدل جہت. باقٕے گوٚو اگر آنچہِ ژور یا أڑ پھٕٹ تہِ, شانچہِ تہِ, کینٛہہ تہِ اوکُن یوکُن گژھِ, تَمہِ پیٖنتہِ سۭتۍ پیٚیہِ نہٕ فرق, تَمہِ سۭتۍ گژھِ نہٕ کینٛہہ. بعض اوقات وٕچھِو تُہۍ کینٛہہ لُکھ, تِم چھِ کَران ہنٛگ تہٕ منٛگَس پٮ۪ٹھ تِژھ شِدت, نہ یُکُن پَہَم چھُ یہِ, بیٚیہِ رَس آ بَس بَس, نہ اُکُن گوٚو, نہ بیٚیہِ رَس پھیرِ یُکُن. سِکیل اگر لاگو توتہِ گژھِ واریاہ فرق, تۄہہِ آوا سَمٕجھ؟ گوٚو اَسہِ چھےٚ کیٛاہ فرض؟ اَسہِ چھِ سۄ جِہت فرض. تَوَے گژھِ نہٕ کانٛہہ اِنسان سُہ زَن دَپہِ مےٚ حظ کوٚر کوٗنَس کُن مثلاً پِشاب, اور چھُنہٕ قبلہٕ کِہیٖنۍ, دَپوس نہ یہِ چھےٚ سٲرٕے جِہت, یہِ چھُ سورُے مغرب, یہِ چھُ قبلہٕ, ژٕ ہٮ۪کَکھ نہٕ ؤنِتھ کیٚنٛہہ بہٕ ڈولُس تھوڑا یُکُن پَہَم, نہ یہِ چھُ سورُے جِہت, یہِ چھِ سٲرٕے جِہت قبلہٕ. ژےٚ ییٚلہِ پھیرُن چھُے, ژےٚ چھُے سیوٚد پھیرُن بیٚیہِ جِہتَس کُن, جنوٗبَس کُن یا شَمالَس کُن. گوٚو اَمہِ تَل توٚر فِکرِ نبی کٔریٖم صلی اللہ علیہ وسلم کیٛاہ ہیٚچھنو, قبلَس کُن کٔرزیو نہٕ اَمہِ ساتہٕ روے, یِتھَے پٲٹھۍ ہیٚچھنووُکھ دٔچھنہِ اَتھٕ سۭتۍ کٔرزیو نہٕ اِستِنجا کِہیٖنۍ. اگر بٮ۪مار آسہِ, مجبوٗر گژھِ, گُلوز لَگہِ دٔچھنِس اَتھَس یا بغٲر گُلوز لَگہِ, سُہ چھِ الگ مسلہٕ. یا ترٛیو یِمو کھۄتہٕ کَمو سۭتۍ کٔرزیو نہٕ پٲکی کِہیٖنۍ. اگر مجبوٗر گژھِ, اَکوے کَنہِ پھوٚل آسہِ, بیٚیہِ آسہِ بدل کانٛہہ چیٖز, اَسہِ اَتٮ۪نَس مثلاً
ha su gesne asun gober ya su gesne asun khoda na khaste ye edish vadish ke be to aitana fikre jinan he di khoraak nish amnish koruk mana jinan un khoraak kya chu edish aur yeli jinan he di khoraak nish mana koruk insanan hun khoraak ka tatmas mimbabi aula insanan hun khoraak ka tatmas mimbabi agar ka insan kunje aise مثلاً زمین اس پر یہ کیا اولوی ست کرت استنجا ہاں کین پھل بدلی اولو استعمال کرت یہ چھ حرام کیا اس یہ لی اللہ تعالیٰ ہن یا پیغمبر سبو جنن ہی خوراک ست استنجا کرنے نش منح کر انسان ہن خوراک شو ممباب اولا کوئی نچی تائم چیز ست چھنی جائز استنجا کرن کہیں یس انسان ہن خوراک آئے سوائے آب اور اڑے علماء چ احت کورمن مانہ تیمو دبر اپ سے چن جائز کیا مگر بہرحال تہن قول چن درست اور تیمو کر یہ وجہ بیان دبہ کہ اسا چھ خوراک اپ بغیر چھن کنی خوراک سے خدا نہ خاص تہ کنس اس نہ اپ کی سر ول ون شیتن اسم چائے زکف من کر بہ امو سے استنجا اچن اش حرام ایم بدل کیا شمس کارون ایم بدل شمس ٹیشو استعمال کارون بے کان چیز استعمال کارون مگر انسانی خوراک لاگن استنجاس اچھا جنن ہندن چاروائن ہند کھین مثلا گوبر وغیرہ یہ کور نبی صلی اللہ علیہ وسلم مانا گو انسان ہندن چاروائن ہند کھین سشمیم باب اولا مانا پگہ آس کنس انسانس قضا حاجت کرن سو کر کوشش سوتھ کم سوتھ تم تنا تم چیز یمو سو جسم خوشک گسن یہ چھن جائز کی أمس وان یہ ناجائز کیا چھ ناجائز کیاز یہ انسان ہندن چاروائن ہند خوراک یل جنن ہندن چاروائن ہند خوراک نش اللہ تعالیٰ سن پیغمبر صلی اللہ علیہ وسلم منع کر انسان ہندن چاروائن ہند خوراک ممباب اولا اور احترام والن چیزن ہند گو میں مشید اکھ چیز کہ یل اس وچھ احترام والن چیزن نش کورک منع تات مز یہ کاغذ سے گس نے استنجا کرن کی خاص طور پر اگر اتھ کاغذس آس کینہہ لیکھتھ پیج آسن لیکھتھ بچن آس لیوکھمت پیج یا بیٚیہِ کانٛہہ چیز آس لیکھتھ بعض اوقات چھِ أسۍ وٕچھان کٲنٛسہِ آسان اخبار سۭتۍ کوٚرمُت استنجا یہِ چھا درست یہِ چھُنہٕ درست اتھ ہیٚکہِ کُنہِ ساتہٕ کاغذ چھُ بذات خۄد محترم مگر اتھ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ اللہ تعالیٰ سُنٛد ناو تہِ لیکھِتھ اتھ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ بیٚیہِ کانٛہہ چیز تہِ یا یِتھٕے پٲٹھۍ بَچو یُس پیج لیوٚکھ کانٛہہ چیٖز یہِ چھُ بہرحال علم چاہے یہِ دُنیٲوی علم ٲسِن یہِ تہِ چھُ محترم قابلِ احترام چاہے یہِ اُخروی علم ٲسِن سُہ تہِ چھُ محترم قابلِ احترام بلکہِ اگر جان بوٗج کَرِ کانٛہہ اِنسان تِمن کاغذن استعمال کَرِ یِمن پٮ۪ٹھ اللہ تعالیٰ بَچٲیِن کانٛہہ علمٕچ شرعٕچ کَتھ آسہِ لیکھِتھ سُہ یی کبیٖرا گۄنہن منٛز اور اللہ تعالیٰ بَچٲیِن اگر سُہ امہِ موٗجوٗب کَرِ کہِ سُہ کَرِ اَتھ حکارت استغفاف أمۍ سٕنٛدِس ایمان سُہ چھُ خطرٕ تَوَے چھُ تھاوُن اَمہِ چیٖزُک بَڑٕ خیال پَنہٕ پٔتٕر ہیٚکہِ اِنسان استعمال کٔرِتھ تِم یِم نہٕ جانوَر کھٮ۪وان آسن کینٛہہ یا یِمن ہِنٛز نہٕ جانوَرن مجبوٗری آسہِ محتٲجی آسہِ کینٛہہ مگر کاغذس گژھِ کَرُن اِنسان احتیاط تہٕ ہاں ٹِشوٗ پیپر چھُ باقٕے چیٖز چھِ یِم چھِ اَمے خٲطرٕ آمٕتۍ بَناونہٕ وٕنکیٚنَس چھِ اَمچہِ سہوٗلیت الحمدُاللہ ہر جایہِ لِہذا اِنسان چھُنہٕ تیوٗتاہ مجبوٗر گژھان کینٛہہ البتہ احتمام گژھِ اِنسان کَرُن اللہ تعالیٰ کٔرِن سانٮ۪ن زِٹھٮ۪ن مغفرت ییٚمہِ گامکٮ۪ن تہِ سانہِ علاقہٕ کٮ۪ن تہِ مےٚ چھِ گَرٕچ تربیت یاد اَسہِ اوس گَرِ والدِ محترم سُہ اگر کُنہِ جایہِ گژھِ ہا بَسہِ کھژُن آسہِ ہا تٔمِس ہیٚکہِ ہا سُہ اوس نِوان میژِفُل چَندَس لِفافَس منٛز مُمکِن چھُ ییٚتہِ تہِ ما آسہِ ہا تُہٕنٛدٮ۪ن زِٹھٮ۪ن یہِ عادت تِم ٲسۍ نِوان میژِ پھوٚل تہِ حظ نِوان ٲسۍ میژِ پھوٚل ٲسۍ نِوان چَندَس بیٚیہِ ہۄکھ دٲرِس منٛز تاپَس منٛز ایمانُک اوس بہرحال معاملہٕ ماحول اوس سُہ میٚژ چَندَس منٛز پَکناوٕنۍ اوس نہٕ ٲب باسان کِہیٖنۍ اور یِتھٕے پٲٹھۍ خاص کَر اگر شِنَس منٛز کُن آسہِ ہا گژھُن یا کینٛہہ تِم ٲسۍ نِوان میژِ پھوٚل سۭتۍ حالانٛکہِ شیٖن تہِ کَرِ پاک شیٖن تہِ کَرِ پاک مگر ییٖتِس کالَس یہِ گَلہِ یہِ بَنہِ آب ییٖتِس کالَس چھُ مُمکِن جِسمَس منٛز مےٚ گژھن پَلَو یا بیٚیہِ کانٛہہ عضوٗ مُلوِث اَمہِ سۭتۍ نجِس چیٖز سۭتۍ لِہذا ورنہ شیٖن تہِ ہیٚکہِ پاک کٔرِتھ مگر تِم ٲسۍ نِوان میٚژ سۭتۍ وٕچھ حظ اللہ تعالیٰ ہَن دِژ اَسہِ سہوٗلیت أسۍ ہٮ۪کو نہٕ دَہَن رۄپیَن ہُنٛد ٹِشوٗ ڈَبہٕ تھٲیِتھ چَندَس
اسہ مہ میز سار اگر اس میز سارو سبحان اللہ پتہ اگر ایئرپورٹ پہ رٹک یتس کالس تک ٹیسٹ یی تیتس کالس آ دنیا کت کت گوت اما امس کیا اس ست رٹک تک نفر تمس قشر چائے نن چائے تو فل ست باقی اس تیس کال عمرہ مکلومت یتس کالس ہمس پھلے آو ٹیسٹ یہ مہ ڈرگس پہ پھلے سفید رنگ لہٰذا یہ چیز اس ہوں ٹشو تھوت اندس آسانی سان دہن روپین ٹشو سہ پیکٹ لکٹ دہن روپین اور کھانا مسلہ اگر انسان ٹشو پیپر تھی چندس پہ کن جائیں قزا حاجت کورن آب اس نہیں گوڑے چھس احتمام کمیک ٹشو نبی کریم صلی اللہ علیہ وسلم قزا حاجت گھنہ برو گوڑ کمس نوان ست خدمس انس بن مالک رضی اللہ تعالیٰ عنہ وغیرہ آب نڑ ہیت فا احمل انا و غلام النحوی اداوت مما و انا ستن دپان بہ تو مہیو اخ لکٹ لڑکہ اس کیا آب کٹور نوان پانس ست بیس سو چھڑی سو سا آس نوان پانس ست یل نبی کریم صلی اللہ علیہ وسلم قزا حاجت خطر اس نیران رواہ مسلم دپان یہ روایت کورمت امام مسلم رحمت اللہ علیہ ولی سب اہ دپان امہ علاوہ یعنی بیاکھ روایت سو ستن محدثن نش ستن محدثن مز کس مراد اہ گئی کتب ستہ شے یمن یہ بروٹ ونان سہائی ستہ بے خبری ہند دور اس دپان ہم سہائی ستہ شنونی کتابن مز ساری حدیث صحیح مگر وار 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 لج پتہ نہ شنونی کتابن مز ساری حدیث صحیح نہ تمو ژورو علماء صرف صحیح حدیث جمع کرن کا شرط تھومت امام ابو داود نسائی ترمیزی ابن ماجہ تمو صرف صحیح حدیث جمع کرن شرط تھومت نہ یہ شرط کم تھومت امام بخاری تو امام مسلم رحمت اللہ علیہ تمو دیو یہ شرط تھومت اس ہسا ان صرف کیا صحیح حدیث اخ یہ طالب علم ذہنس من کہ اگر امام بخاری تو مسلم اکسی زمانس مز تمو کیاز لیکھ ز کتاب بیون بیون نمبر اخ رحمت اللہ تعالیٰ سنو لیکھ ز کتاب بیون بیون اڑ حدیث ہوت مز تم یم نو دم کتاب مز کہین اور نمبر ز یہ کہ یہ اشکال کان صورت کی ات پہ اشکال گھن ضرورت اکسی موضوعس پہ ہکن اکسی زمانس مز اک زیادہ عالم کتاب لیکھت لہٰذا انسان گھس تنگ گھن ہر کس کتاب مز کی نت کی فائدہ کی نت کی رچر تب وچو حال مے کڑ اخ کتاب فک عبادات خبر یتن تمیک نسخہ گاڑ مز فک عبادات کڑ مے حال پتہ اس کی نفر پرسن ات مز کیا خصوصیت یس نان کتابن مز یعنی تم بامبر مت ہی زن اما بیاہ کتاب آئی وجود ات ام سا پرواہ یہ ضروری ات مز آ خصوصیت حالانکہ آ ضروری آس کن تہ صورت مز مگر توت تن ضروری اکسی موضوعس پہ ہکن ہتہ بزے کتاب ست اور ہر اکس کتاب پن پن خصوصیت پن پن منحج پن پن ان شاء اللہ فائدہ ان والن کی رتن مز اللہ تعالیٰ سند یسن ستن پلان اگر رب العالمین پائے تخمیلس واتنو مے سیرتس پہ کڑی کتاب ان شاء اللہ رب العالمین سن گھس آسن احسان تہن تھی آسن مدد تر مز شامل حال مے سیرتس پہ کڑے اخ کتاب ان شاء اللہ تعالیٰ تر آس پن خصوصیت مگر ام سے حرج کھانا اگر صفی الرحمٰن مبارک پوری صبن تہ لوکھ بی صبن تہ بی صبن تہ بی صبن تہ ویم بہت بہت کڑ سیرت اخ کتاب یہ حرج کھا نا اگر امام بخاری تہ لیکھ صحیح بخاری مسلم تہ لیکھ ام سا حرج کھا نا اور بیاکھ اخ تریم اخ نقطہ امہ حوالہ یہ کہ یہ ثابت کن جائیں امام مسلم اس پتہ امام بخاری صحیح بخاری لیکھن یا امام بخاری اس پتہ مسلم صحیح مسلم لیکھن ٹیلی فون دور مس کر شام فون کیا سا ہے بخاری صاحب ٹھیک پہ چھو تھی بس آج لیکھن صحیح مسلم ہو بس لیکھن صحیح بخاری ہے رت بود اس لگان اکہ علاقہ پہ بیس علاقہ گھنس بیس آسان وتہ تیوت خوف و خطر ڈاکو گھن حملہ کریں باقی چیز گھن گھن اکہ علاقہ پہ اس بی علاقہ پتہ آسان عمومی طور کہین لہٰذا یہ اللہ تعالیٰ سن احسان تو یہ گئی شے کتاب بخاری مسلم ابو داود ترمیزی نسائی ابن ماجہ اور اسی پتم ثور
گۄڈنِکٮ۪ن دۄن منٛز چھِ ترتیٖب لٲزِم بُخاری مُسلِم، پٔتمٮ۪ن ژورَن منٛز چھِ بعض اوقات وَنان نسایی ابوٗ داوٗد ترمذی، بعض اوقات وَنان ابوٗ داوٗد ترمذی نسایی، یعنی اَتھ منٛز چھِ بعض اوقات ترتیٖب پَتھ برونٛٹھ گژھان. یِم گٔے شےٚ کِتاب، سٔتِم گٔے یِمن مُسنَد احمد. اگر اِمام احمد بن حنبل اوس تیوٗت جلیل القدر اِمام، اگر تٔمۍ آسہِ ہا شرط تھوٚمُت بہٕ لیکھٕ صرف صحیح حدیٖث، تٔمۍ آسہِ ہا لیٚچھمُت صحیح بُخاری ہِش ہِش، بلکہِ تَمہِ کھۄتہٕ بہتر کِتاب صحیح حدیٖثن پٮ۪ٹھ، مگر تٔمۍ اوس نہٕ شرط تھوٚمُت. ییٚمہِ ساتہٕ أسۍ وَنان چھِ اِمام بُخاری، اَمہِ مطلب گوٚو نہٕ اِمام احمد بن حنبل یا یِتھَے پٲٹھۍ اِمام مالِک رحمتہ اللہ علیہ تِہُنٛد درجہِ کیو شاید کَم. اِمام مالِکَن لیٚچھ موتا مالِک، تٔمۍ اوس نہٕ شرط تھوٚمُت بہٕ اَنہٕ صرف صحیح حدیٖث. ہُم تٔمۍ سٕنٛز کِتابہِ ٲس پَنٕنۍ خصوٗصیت، باقیَن ہِنٛزَن کِتابَن چھِ پَنٕنۍ خصوٗصیت. اِمام بُخاری رحمتہ اللہ علیہ، مُسلِم، ابوٗ داوٗد، ترمذی، نسایی، اِبنُ ماجہ، اور یِم گٔے ژور، یِم گٔے شےٚ، سٔتِم گٔے مُسنَدِ احمد. ولی صبح مِن حدیٖثِ ابی ایوٗب، دَپان سٔتمِس سَتَن کِتابَن منٛز چھُ ابوٗ ایوٗب انصاری سٕنٛز رِوایتہٕ، لا تستقبل القبلتا بغائتٍ ولا بولٍ، قبلَس کُن کٔرزیو نہٕ بُتھ، نہ بَڑِ قزاے حاج تہِ وِزِ، نہ لۄکٹہِ قزاے حاج تہِ وِزِ، ولاکِن شرقوٗ او غربوٗ، بلکہِ مشرقَس کُن کٔرزیو بُتھ یا مغربَس کُن کٔرزیو بُتھ. اور یہِ حدیٖث مشرقَس کُن یا مغربَس کُن، یہِ چھُ خاص اہلہِ مدیٖنہَن ہِنٛدِ خٲطرٕ، کیٛازِ تِمن اوس قبلہٕ جنوٗبَس تہٕ شمالَس کُن، مشرق تہٕ مغرب اُکُن چھُنہٕ تِمن قبلہٕ یِوان کِہیٖنۍ، مشرق تہٕ مغرب اُکُن چھُنہٕ تِمن. مدیٖنہٕ کٮ۪ن لوٗکن تہٕ مدیٖنس ہی یِم باقٕے لُکھ آسان، تِمن چھُ آمُت حُکُم تُہۍ کٔرِو مشرقس یا مغربس کُن بُتھ، جنوٗبس تہٕ شمالس کُن نہٕ. اسہِ چھُ یِوان مشرق تہٕ مغرب قبلہٕ، یعنی مغربس کُن قبلس کُن بُتھ تہٕ مشرقس کُن اگر بُتھ کرو قبلس کُن گژھِ تھار. گوٚو اسہِ یِتھُے وننہٕ یی، اسہِ یی وننہٕ اجنبوٗ و شمِلوٗ، جنوٗبس کُن کٔرِو بُتھ، شمالَس کُن کٔرِو بُتھ، قبلَس کُن کٔرزیو نہٕ بُتھ، بُتھ کٔرِو کوکُن، یا جنوٗبَس کُن یا شمالَس کُن. اور ٲدۍ یُس بہٕ عرض اوسُس کَران تہِ چھِ ییٚمہِ حدیٖث تَل تَران فِکرِ کہِ اَمہِ منٛز چھُ مُراد سٲرٕے جِہت، سورُے سایِڈ، اَمہِ منٛز چھِنہٕ أڑرَس مُراد. اَسہِ چھُ مغرِبَس کُن قبلہٕ، گوٚو اَسہِ چھُنہٕ سٲرسٕے مغرِبَس کُن بُتھ کَرُن، اَسہِ چھُنہٕ جنوٗبَس کُن قبلہٕ کِہیٖنۍ، گوٚو اَسہِ چھُ سٲرسٕے جنوٗبَس کُن بُتھ کَرُن جٲیِز. اہلہِ مدیٖنَن اوس جنوٗبَس کُن قبلہٕ، تِمن آو پوٗرٕ جنوٗبَس کُن بُتھ کَرنہٕ نِش منح کَرنہٕ، تِمن اوس نہٕ مشرق کِنۍ قبلہٕ کِہیٖنۍ، تِمن آو وَننہٕ مشرقَس کُن کٔرِو بُتھ، گوٚو تِم ہٮ۪کَن سٲرسٕے مشرقَس کُن بُتھ کٔرِتھ. اور قبلہٕ بغٲر چھَنہٕ کانٛہہ جاے یَتھ مُتعلِق پَتہٕ مُسلمانَس وَنو اُکُن کٔرۍزِ نہٕ بُتھ یا تھَڑ کِہیٖنۍ، یہِ صرف قبلہٕ. اگر قبلہٕ بغٲر وَنوس یورٕ چھُے فلٲنۍ صٲبُن اُکُن کٔرزِ نہٕ بُتھ کِہیٖنۍ، یورٕ چھُے فلٲنۍ، تیٚلہِ ما چھُ تٔمِس کُنے کُن سُہ کُکُن کَرِ تیٚلہِ، تٔمِس تیٚلہِ زٔمیٖنَس تَل وَسُن، کیٛازِ اَکہِ طرفہٕ چھُس قبلہٕ، نہ گژھٮ۪س اُکُن بُتھ گژھُن، نہ گژھٮ۪س اُکُن تھڑ گژھُن. پَتہٕ چھِ پٮ۪ٹھ خاص کر کٔشیٖرِ منٛز، ییٚتہِ ما چھِ کٔمی کینٛہہ، یورٕ چھُس فلٲنۍ صٲبُن، یورٕ چھُس بیٚیِس صٲبُن، یہِ کوٚت گژھِ؟ گوٚو یہِ چھُ خاص کَتھ خٲطرٕ، یہِ چھِ قبلَس خٲطرٕ، یہِ چھِ خاص قبلَس خٲطرٕ، قبلَسٕے یوت کُن چھُنہٕ بُتھ کَرُن یا تھڑ کَرٕنۍ کِہیٖنۍ. ییٚمہِ حدیٖث مُبارکہٕ تَل توٚر فِکرِ کہِ أکسٕے رٮ۪وایتَس منٛز ہٮ۪کَن گۄڈٕ آسہِ قٲیدٕ پَتہٕ آسہِ تَمِچ مِثال، مگر قٲیدٕ آسہِ عام، مِثال آسہِ خاص. قٲیدٕ چھُ عام، دُنہیٖکٮ۪ن تَمام مُسلمانَن آو وَننہٕ قبلَس کُن کٔرۍزیو نہٕ بُتھ یا تھڑ کینٛہہ، مگر مِثال چھِ خاص اہلہِ مدیٖنَن خٲطرٕ، ولاکِن شریٖقو آو غریٖبو. تیٚلہِ چھِ آز اِنشاء اللہ تعالیٰ ییٖژ ہن کٲفی، وصلی اللہ وسلم علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین، باقی آسہِ انشاء اللہ تعالیٰ نٔیِس درسَس.